آب رحمت سر شاہ مےٚ چھُ اَمہِ چیٖزُک خیال تہِ احترام چھُ احساس تہِ چھُ گرمی تہِ چھےٚ اللہ تعالیٰ کٔرِن تُہُنٛد یہِ بوزُن قبوٗل صاحبِ نظر سُنٛد یہِ نِیاز کٔرِن قبوٗل آشم حمدُک زُلال مالا مال خۄدایا حمدُک زُلال مالا مال ؤنِو مےٚ سۭتۍ حمدُک زُلال مالا مال آسیم حمدُک زُلال مالا حمدُک زُلال مالا محول الحول یا تُہنٛدٮ۪ن واتن اسلافن گوٚو ٲستھٕے بیٚیہِ یِمن یِم مرسی وننہِ آمژٕ چھِ بالخصوٗص یتھ خاندانس یِمو یِم یِمو یتھ دٲیرے سیدِ شُہداہس عظیٖم خدمت انجام دِژمٕژ چھِ یِم اتہِ بُزرگوار گُزرے
پرسُے گُزرے یِمن ترٛےٚ شخصیات تہٕ تِہنٛدِ عیٖسالہِ صبا باپتھ تُہنٛدٮ۪ن اُستادن مہکیٖر سٕنٛدٮ۪ن اُستادن ہیٚتھ یِمو مرضی ذاکرو اَسہِ برونٛہہ پَرِ تِہنٛدٮ۪ن اموادن اسلافن ہیٚتھ غلام چشم ناو بیٚیہِ اَمہِ وغٲر تہِ یِہُنٛد ناو وٕنکیٚس ذہنس منٛز جلدی چھُ یِوان گونۍ حظ بُزرگ وار اکھ یِم یۄس یہِ گُزرے اَمہِ وغٲر یِم تہِ اِمام حُسین تتھ دٲیرس سۭتۍ یِوان ٲسۍ بیٚہوان ٲسۍ تِہنٛدِ عیٖسالہِ صبا باپتھ پٔرِو بُلند اکھ سلوار مرزا ابوالقاسم آل اللہ مقام حوز خدایا کاش بنیا یہ بنا بنیا یہ بنا چرخ دوارو تھووت بے مدار چرخ کار گے خبر کار تلت ؤنِو ڈیشت پخت کار گے خبر کار سلواتا پٔرِو نا شیت پخت کار گے ہومن کار ڈے شیت پخت کار گے ہوب رے کار کھیو ہول کھیو ہول دریا دل نۄقصتام زون نۄقصتام مابوٗدا
ماهی با زن نخستام زن نخستام کامل زون نقش تام کاملو یہ کمالو کاملو یہ کمالو زون نقش تام زون نقش تام کاملو کون حس واتن کون تلت ونیو کاس چھو یہ قمالو کاس چھو کون سواتن کون کاس چھو گارندش چراک دشت تلز منیو کھوان چرخ اکلا کھوان چراک اکلا صلوات گارندش فلاگ دیشت کھوان چرخ اقلا کھوان چرخ اقلا توشی شریف یتو یوت ونون کیه وار کیه وار زون نه آیر فور
بوتلس ونی مے سے دیشت رفتار گئے دولابو دیشت رفتار گئے رفتار گئی دولاب او صلوات پڑھو اللہ تعالیٰ کر دین دنیا آباد. بڑ سعادت یمک آخ لحظہ آخ چو خصوصاً دہمس تین مگر سی کافی کی بلکہ تہ سارے موبائل مز تہ سارے یت ماہی زلجس مز کس اعمال بجان کم چیز کریں حل بوزان شے سات ویری برو ان چیزن رت پت رت بوزان کت رتس کیا کر چونکہ وی موبائل مجھے وچان آج ثانڈن ضرورت کیم دہن دہن یعنی مفت تلن زمین پہ تلن ثواب مرضی یہ ضروری چیز مرثین پہ اعتقاد ایمان یہ ضروری چیز مگر یمی دہن دہن یعنی تت لیکھت تم اعمال تہ حج ونکن کران کی سور لکٹ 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 کان چیز درود سلوات استغفار تم پڑھ پروردگار عالم برابر تم ثواب لکھان ونکن تت طواف کران پتر تلن وہ ورنو تھی تھی پارا وی خانہ کعبہ امام پہ تھی پریو سورے پن تو یوت زمانے ووت کت تین تصبیح ہنا اتس کھیت مے کور عرض مرسی چھ ضروری چیز مگر نماز پڑھو تھی کہین تو مرسی مکلائے یہ کت کی اعمال ضروری بجان یہ پنہ خاطر سان خاطر یہ گھس یاد تاون یت کتاب مثلا انگلش پرشن یا اردو یا کشمیری اگر تہ کتاب سی زبان یاد آ گرامر آس نا صحیح کی کتاب پڑھ تو نہ پڑھ یہ فیل توے اعمال ضروری آ مرسی کہیں شک مرسی اساز اس مرسی بہترین اس نش اخ مول مال سرمایہ مگر یہ چیز کریں پڑھو سلوات یت پہ کر بہ تس خدمت مدارت صفا جائے مثلا دپان یتس کالس سورہ بقرہ یہ پڑھنا یتس کالس گئے ٹھہر قرار گھس کر آرام گھس کر استراحت گھس کر پہ ونو کیا اس اڑ سبزی کی اگر یہ ونو زانو یا دب تہ کر پتہ الٹ ون بہ ون کشر پہ بہ ون یت پہ یعنی تھک گھس کڑ بہن گھس پار گھس یتس کالس سورہ بقرہ یہ پارن یوتہ ٹائم گھس اتت گزار وچو پروردگار عالم کیا کر یعنی یمس روزگار تنگی یمس مالی تنگی یمس مالی مشکلات آسن ون اگر پان پہ سورہ بقرہ زامن سورہ بقرہ تہ یہ ات صفحس پہ گزار جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم فرمائش کران دپان ونہ آس نہ امہ جائے وتھن پروردگار عالمین آس سی مالی مشکلات کرم توے کور مے عرض
لبیک ونن چھ کافی لبیک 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 یہ چھ کافی ونن حالان بہ چھس امہ برونہ تہ کر یہ کران چھ مثال چھ کران اس بار بار چھ عرض کران کیاز وقت ضرورت چھ آزادارو گوڈ بھرو تہ یہ کریکھ نئے پتہ ونو بہ کیا چھ ضروری گاردش فلاک نشید سدوی للوی زنو کیا سدوی منجو کھیوان چرخ اقلا کھیوان چرخ اقلا تو چھو عزیزو ونن دوزدارو ونن کھیوار زون نے اور فو کے وا امہ برونہ تہ لاسٹ چھ ونو لال صٲب نہِ یہ سالہِ ثواب باپت حٲج صٲب نہِ تہٕ مشتاق صٲب نہِ یہ سالہِ ثواب باپت پٔرِو بُلند اکھ سلوات مولا سٕنٛدِ لولہٕ ؤنِو نہ سٲری ڈیٖشِت یہِ رفتار گٔے دُلابو ڈیٖشِت یہِ رفتار گٔے ؤنِو گۄڈٕ پتہٕ وٕچھو مرض زِ خۄدایا کیتھٕ خارن نفس ؤنِو گۄڈٕ یہِ ہن کیتھٕ خارن نفس کیتھٕ سلواتا پٔرِو وۄتھان ییٚتہِ آسہِ ہوسہِ ہوایس وۄتھان ییٚتہِ آسہِ ہوسہِ ہوایس اللہ تعالیٰ کٔرِنۍ یِمن سانٮ۪ن یِم نٔے نٔے یِم مثلاً بِلال صٲبس یِم نٔے ذٲکرِ ہیٚچھان چھِ پَران چھِ جِنابِ زہرا سلام اللہ علیہ کٔرِنۍ یِمن اتھ مقصدس منٛز کامیاب پرٛٮ۪تھ أکِس دیٖن یِم نہٕ یِم یِمن دٲیرن نِش دوٗر چھُ حضرت فاطمہ زہرا سلام اللہ علیہ دیٖن یِمن اتھ دٲیرس منٛز بیٚہنُک خدمت کرنُک توفیٖق سلوات پٔرِو زون دۄہ دپان کیتھٕ خارن نفس کیتھٕ وۄتھان ییٚتہِ آسہِ ہوسہِ ہوا وۄتھان ییٚتہِ وۄتھان ییٚتہِ آسہِ ہا وَسہِ ہا ہوا آیے سلوات دم دم ؤنِو گۄڈٕ یہن آ دم
پے افسر پایہ سنی ڈول زون دو وسل پے افسر پایہ ڈول تھی ونجو و افسر پایس نشست کی بہ پانے تھی ون زن کھین چھو تین ون زن تھی تھپ وپ دیزن کھین آو جما لوبک نہ زا زا تس پائے لو زمان بدلو بہولی آئی بیتی گئی سوری بن ہو تمس ون تور حجس گوڑ ٹھیک ہو تمس ون تمس یہ تم تم حاجی ہند کھت عمال بجان مگر ہوچ ناؤ پیوان کیا شرط زوار ہنگ منگے ظاہر سہ تھی بیت تھی ظاہر مگر اس امام حسین زیارت کروان ام سیفیت حالت آسان الگ کت سمجھ لو ذاکر رولا صبی عالم یہ کان مثال گئی حضرت ہور ژۄداہ شیٚتھ ؤری گٔے حضرت ہور سن دِوان مثال ژۄداہ شیٚتھ ؤری گٔے دِوان سلمان فارس سنٛز مثال ییٖژاہ مجلس چھِ گژھان ہور کیٛازِ چھُنہٕ بنان کانٛہہ ییٖژاہ مجلس گژھان چھِ سلمان کیٛازِ چھُنہٕ نیران کانٛہہ ییٖژاہ مجلس گژھان چھِ ابازر کیٛازِ چھُنہٕ کانٛہہ بنان ییٖژاہ مجلس گژھان چھِ دۄہ کھۄتہٕ دۄہ کیٛازِ چھُ انسان سُنٛد یہِ دِل کیٛازِ سخت گژھان ییٖژاہ مجلس گژھان چھِ دۄہ کھۄتہٕ دۄہ کیٛازِ چھُ انسان یِمن مُصیٖبتن منٛز گرفتار گژھان اگر زٕے پھیر انسان ڈاکٹرس نِش چھُ کران سُہ چھُ لاسٹس یا ونان دپان چھُ دوا سۭتۍ گٔے نہٕ ٹھیٖک تیٚلہِ چھُ کرُن یِتھ پٲٹھۍ کینٛہہ نتہٕ کینٛہہ تہٕ مگر علاج چھُ کران یہِ چھِ پرٛٮ۪تھ دۄہ یِوان چھِ مجلس منٛز کیٛاہ وجہ چھُ یہِ چھُ دۄہ پتھ گژھان مجلس چھنہٕ اینٹرٹینمنٹ کینٛہہ مجلس چھنہٕ اینجاے کینٛہہ مجلس چھنہٕ ہاونہٕ خٲطرٕ کینٛہہ کۭتیاہ ٲسۍ نہ مجلس چھےٚ کِردار سٲزی خٲطرٕ مجلس چھِ امہِ باپتھ کہِ انسانس گژھِ برٛونٛہِم کِردار بدلُن انسان گژھِ پنُن پان بدلاوُن مثلاً بہٕ تَرٕ تۄہہِ کتھ فِکرِ حضرت ہور یوٚتانۍ یہِ کربلا چھُ امام حسینس پایے مُبارکن نِش واتنے اوٚتانۍ چھِ أمِس سٲری لانت کران اوٚتانۍ چھُنہٕ یہِ چھُ یعنی قابلِ نفرین چھُ یہِ قابلِ نفرت چھُ یہِ مگر امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن پایے مُبارکن نِش وٲتِتھ ہورٕ سٕنٛز حالت گٔیہِ یہِ بدلے یہِ بدلیو أسۍ چھِ وٕنکیٚس تہِ وَنان وَلہٕ حظ بہٕ زَن ہورٕ سٕنٛدۍ پٲٹھۍ کَرِ توبہٕ
تم كور توب مگر سہ رود تھی پہ تم ڈول نت نا یہ پھ دہ پھ دہ پھ دہ پھ دہ بول یہ ہور یہ ات پہ ہت پہ نا کہین بدلے نا تھی نہ بدلے تھی کتاب اگر تھی کتاب ساس تہ پھر اگر تھی دعا خبر کری تھی پھر انسان پن پان پانے بدلو یوتان یہ دل صاف گھہ خبر کتہ انسان پھرتن نماز پھرتن روزہ درتن نہ یہ گو صاف سوری گو صاف یہ کس کرے کرن یہ امام حسین مجلس ایک گرم تھی ہو امام حسین مجلس مز امام حسین قسم اگر پز پہ انسان امی نیت یہ کہ آز یم بہ بدلت امام حسین سوزس یور بدلت یقینن سوزس امام حسین یور بدلت وچھو سلمان سلمان فارسین گزور صرف دہ وری بہ وری تروہ وری پندہ وری گزین جناب رسول اللہ تھی وچھو سلمان کت ووت گرا رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان سلمانس ونو سلمان کیمس ونو سلمان محمدی امس ونو سلمان محمدی امس مہ ونو سلمان فارسی و کیمس ونو سلمان محمدی کیا جی چھو رسول اللہ سی وتھان بیہان رسول اللہ بدلو سلمان رسول اللہ سندو وچارو رسول اللہ سندو تبلیغن بدلو کس سلمان وم ونو سلمان کی و کیا ونو سلمان محمدی سلمان محمدی تم ونوس و کی وہ ونو سلمان میانو اہل بیتم یہ کت ووت صرف دہ وری یا بہ وری گزارت حضرت سلمان کس ست رسول اللہ سندس گرس ست حضرت سلمان آو رسول اللہ سندس گرس ست سیود منصوبے یہ سا گے رسول اللہ تم فرمو ات پہ پرات تہ مجلس آسان صبح تہ مجلس آسان تو اس کیا رسول اللہ ونان یمو ونن تو مین کم سے کم ونن یتے یوت فرمائن جناب رسول اللہ یم چھ میانہ امارہ یوان یم چھ سانہ امارہ یوان آزادار یلی یہ فکر انسانس گژھہ مثلاً تہ ترو بہ کت فکر مثلاً یہ بزرگ وار واریاہ بہت کس وری چھ چلان زٕتووُہ چھا چلان مٲنۍ تو زٕ ساس زٕتووُہس منٛز گوٚو تۄہہِ لڑکہٕ ژور گوٚو تۄہہِ کے ایس سِلیکٹ ٹھیٖک چھا زٕ ساس زٕتووُہس منٛز یِہنٛز مِثال کوٚتام دِیِو تُہۍ دِیِو نہ توٚتام یوٚتام ییٚتہِ نٔے سِلیکٹ گژھن ٹھیٖک چھا زٕ ساس زٕتووُہس منٛز گٔے پانٛژھ زٕ ساس پٕنٛژٕہَس منٛز گٔے بیٚیہِ پانٛژھ تلا ؤنِو تۄہہِ چھو عزیٖزن وَنان بُزرگن چھُس نہٕ عرض کران کیٚنٛہہ زٕتووُہ کٮ۪ن ہِنٛز مِثال دِیِو پٕنٛژٕہَس منٛز نہ کیازِ پٕنٛژٕہَس منٛز چھِ بیٚیہِ پانٛژھ گٔمٕتۍ اگر نے تُہۍ یِہنٛز مِثال تہِ دِیِو کیٚنٛہہ زٕتووُہ کٮ۪ن ہِنٛز مگر تٲریٖخس منٛز روٗد یِہُنٛد ناو یہِ روٗد دَرٕج تۄہہِ نِش نہٕ کیٚنٛہہ لوٗکن نِش ییٚلہِ اَسہِ نِش پانہٕ اَسہِ چھَکھ یاد روزان اَسے کَم کَم ہو کَم آے تہٕ گٔے چھا سُہ چھا ووٚتھمُت زٕ ساس پٕنٛژٕہَس منٛز زٕ ساس پٕنٛژٕ پَتہٕ گوٚو زٕ ساس اَکتٕرٛہَس منٛز گٔے بیٚیہِ پانٛژھ سِلیکٹ زٕتووُہ تہٕ پٕنٛژٕ مۄکلیو پانَے مگر تٲریٖخن لیوٚکھ یِہُنٛد ناو یِم ہا ٲسۍ یِمو گۄڈنِکا گۄڈٕ کَما چھِ گۄڈٕ گٔے پھلوٕے تِموٕے کوٚر یِتھ پٲٹھۍ پَتہٕ دیُت پَروَردِگارِ عالمیٖنَن ہُمَن تہِ توفیٖق پَتہٕ گٔے یِتھ پٲٹھۍ آز نہ چھُنہٕ وۄنۍ نہ چھُنہٕ یہِ سِلسِلہٕ ٹھٔہران رُکان چھُنہٕ کیٚنٛہہ اَسہِ حظ چھُ اللہ تعالیٰ پرٛٮ۪تھ دۄہ پرٛٮ۪تھ دۄہ ییٚلہِ أمِس کے ایس آفِسرَس بیٚکِس کے ایس آفِسرَس پٮ۪ٹھ نظر چھِ پیٚوان سیلبَس چھُ بَنومُت أکی سٲری دَپان نہ نہ بہٕ تہِ پَرٕ بہٕ تہِ پَرٕ اگر أسۍ امام حُسینہِ مجلِس منٛز یِوان چھِ زٕ ساس زٕتووُہَس منٛز تہِ آے زٕ ساس ترٛووُہَس منٛز چھِ أسۍ تِتھی زٕ ساس ژۄوُہَس منٛز تہِ تِتھی زٕ ساس پٕنٛژٕہَس منٛز تہِ تِتھی اِمام زمانہٕ وَتہِ نہٕ تَتھ کیٛاہ کَرِ اَسہِ چھُنہ بَدلاوُن پان یہِ کِتھ پٲٹھۍ بَدلہِ نہ بَس رَلٲیِو أکِس کَتھِ شکایت کٔرِو یِہوٚے پرٛٮ۪زِڈٮ۪نٛٹ نہ سورُے مۄکلہِ کوٗشِش کٔرِو اَسہِ چھُ اِمام زمانَس نِش پَگاہ اِستادٕ گژھُن ژھوٚٹ اَکھ مِثال دِمو تۄہہِ بہٕ أمیٖر المومنیٖن علی ابن ابی طالب علیہ صلاتُ وسلام صاحب دوس اَکھ برونٛہہ کُن حظ عرض کوٚرُن مولا مےٚ حظ گوٚو گۄناہ زَن تہِ أمیٖر المومنیٖن بوٗز نہٕ کِہیٖنۍ بوٗزُن اِمتِحان چھِ دوستَس کَران بہٕ وٕچھِ یے وَنان چھِ مےٚ چھُ چون محبت مےٚ چھِ چٲنۍ عقیٖدت مےٚ چھِ چٲنۍ وِلایت دوٚپ ہے نیر گژھ أمۍ ووٚن دوٚیمہِ لَٹہِ بیٚیہِ دوٚپُس ہے مےٚ حظ گوٚو گۄناہ بیٚیہِ ترٛیٚیِمہِ لَٹہِ بیٚیہِ
دوٚپنَس روز تہٕ وۄنۍ تَیار وۄنۍ چھی نہٕ ژےٚ گواہ اَننٕچ ضوٚرَتھ، ژےٚ دِتُتھ ترٛیشوَے لَٹہِ پانَے گوٲہی، کَتھ سَمجھِو؟ یہِ چھُنہٕ واہ واہ خٲطرٕ کینٛہہ، سۄلوات خٲطرٕ کینٛہہ، یہِ چھُ بدلاو اِنسان پَنُن پان بدلاونہٕ خٲطرٕ، تُہۍ کٔرِو جزاک اللہ، یہِ چھُنہٕ ماشاء اللہ کَرُن گوٚو ییٚلہِ اِنسان پانہٕ بدلہِ، بیٛاکھ کٔری ماشاء اللہ پانَے، میٛانٮ۪ن لفظَن چھُنہٕ ماشاء اللہ کَرنٕچ ضوٚرَتھ کینٛہہ، یِم چھِ حدیٖث، یِم چھِ رٮ۪وایت۔ مولانا فرمو دوٚپمَس ہے ژٕ کیٛاہ کَران، دوٚپنَس مےٚ حظ گوٚو گَرا، دوٚپنَس روز تہٕ تَیار تیٚلہِ سَزا، دوٚپُس سَزا، دوٚپمَس سَزا گٔے ترٛےٚ، دوٚپنَس کیٛاہ کیٛاہ دِیِو مولا سَزا، کَتھ سَمجھِو؟ نَتہٕ فرمو أمِس مولانا ہے تَلا ترٛاو نیر، یَلہٕ ترٛایہِ سا گۄناہ کوٚر تہٕ مولا چھُ دوٚپمَن نیر، نہ مولا چھُ اِمتِحانَن سٕنٛدِس محبتَس کَران، دوٚپنَس ہے ژٕ کیٛاہ کوٚرُتھ پانَے اِقرار، دوٚپنَس آ گٔے میٛانہِ، بہٕ چھُس یِوان گَنڈنہٕ چانہِ رَزِ، بہٕ چھُس نہٕ یَژھان چانیو میٛانیو گۄنہو سۭتۍ ژٕ پَگاہ خۄدایَس نِش مَنٛدٕ چھاوُن، بہٕ چھُس چون دوس، دوس گوٚو سُے یُس بیٚکِس پَنٕنِس دوستَس بَچاوان چھُ، یِہوٚے یِہوٚے چھِ دیٖنی اِسلامَس چھِ یِہوٚے اِمتِیٲز، یِہوٚے خوٗبی چھا، دوٚپنَس بہٕ چھُس نہٕ یَژھان مولا میٛانیو یِمو گۄنہو سۭتۍ گژھکھ ژٕ شرمسار پَگاہ روزِ معاشرَس منٛز، اِسلیے یہِ تُہۍ شرمسار گٔژھِو، ییٚتی دِیِو مےٚ سَزا، مےٚ چھُ تَتہِ تہِ سَزا رَٹنُے، مےٚ دِیِو پنٛنہِ اَتھ سَزا، دوٚپنَس روزِ تَیار، دوٚپنَس وۄنۍ کیٛاہ چھُ کَرُن، کَتھ سَمجھو، یہِ چھُ محبت، کٔرِن ترٛےٚ سَزا مُنتخب، مےٚ چھُنہٕ تیارَس کَرُن کیٚنٛہہ، دوس چھِ وَنان تٔمسٕے یُس بیٚکہِ سٕنٛدِ بیٚکِس دوستہٕ سٕنٛدِ دوستی ناجٲیِز فٲیدٕ تُلٕنۍ نہٕ، ہُمۍ ووٚن فخر سان امیٖر المومنین، دوٚپُکھ دِیِو نظر، اگر یہِ دعوا کَرِ بہٕ چھُس مولٲیی، میون اِمام چھُ علی مُرتضیٰ، بے شک غلط چھُنہٕ وَنان کیٚنٛہہ، کیٛازِ نہ چھُ یَژھان یہِ مےٚ وٕچھُن شرمسار گژھُن، نہ چھُ پنٛنیو عملو سۭتۍ پَنُن پان یَژھان پَگاہ شرمسار کَرُن، اِمامِ زمان چھِ أسۍ وٕچھان، بیٚیہِ چھِ أسۍ پرٛٮ۪تھ دۄہ وَنان الجل، بہٕ چھُس دَپان کَمو کَمو ٲسو چھِ أسۍ وَنان الجل، وَلہٕ حظ نیر حظ، تۄہہِ چھَنہ پَتہ أسۍ چھِ تی کَران یہِ کَران چھِ، تُہۍ کِتھ پٲٹھۍ چھِو أمِس وَنان وَلہٕ حظ نیر حظ، وَلہٕ حظ نیر حظ، تۄہہِ کَتہِ چھو یوٗت طاقت، کَتہِ چھُو تُہۍ وَلہٕ حظ نیر حظ، سُے وٕچھان چھُ، تیٚلہِ گوٚژھُس نہٕ بہٕ گۄناہ کَرُن، سُہ چھُ مےٚ لایِو وٕچھان، اے ٹی ایمَس گژھِ نہٕ ژوٗر زٕنۍ، کیٛازِ تَتھ سی سی کیمرا لٲگِتھ ہی، بہٕ تھٲے پَردٕ تھٲیِو بٕتھِ، مگر اِمامِ زمان چھُ اَسہِ سۭتۍ سۭتۍ بیٚیہِ یِم دوٚچھُم تہٕ کھووُر، یہِ تہِ چھُ وٕچھان، تَمہِ پَتہٕ تہِ چھِ أسۍ گۄناہ کَران، خۄدایَس مٔنٛگِو، آز چھُ حَجِکۍ دۄہ چھِ، دوٚپُس خۄدایا قسم چھُ یِمنٕے یہِ دۄہَن ہُنٛد، بیٚیہِ چھِ قسم تۄمہِ دۄیہِ عرفُک یُس حضرتِ سعیدِ شودان دۄیہِ عرفہٕ پوٚر، قسم چھِ جِنابِ فاطمہِ زہرا سلام اللہ علیہ سُنٛد، آز چھُ آماد چھِ حٲجی، یِم دۄہ چھِکھ بَڑٕ حقیٖقتَن ژےٚ نزدیٖک تہٕ چانہِ قرابت خٲطرٕ چھِکھ بَڑٕ بہتریٖن عیام، یِم قسم چھِ تِمن حُجاجن ہُنٛد، قسم چھِ تِمن زوارن ہُنٛد، قسم چھِ تِمن خٲدِمن ہُنٛد، قسم چھِ تِمن خۄدامن ہُنٛد، قسم چھِ تِمن کنیٖزن ہُنٛد یِم خانے کعبس آز أنٛدۍ أنٛدۍ کَتھ آسان کران، پروردِگارا سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن مُشکِلاتن کر آسان، سانٮ۪ن امواتن اصلافن ہِنٛز قبر کر پُرنور، پروردِگارا سانٮ۪ن بیمارن کر شِفایہِ کُلی عطا، پروردِگارا شفیع تہٕ وسیٖل چھِ جِنابِ حضرت علی اکبر علیہ الصلوۃ والسلام، سانہِ قومٕکۍ جوان رچھُکھ اظہر بلا، پروردِگارا یِم بُزرگوار ییٚمہِ دُنیا درٛاے پژھخان ٲسۍ مومِن ٲسۍ، پروردِگارا تِہنٛزِ قبرٕ کر پُرنور، یِم تہِ آز تانۍ علمایہِ مُبیٖن گُزرے اکھ صٲبَس یَتھ سارنٕے ہِنٛز قبرٕ کَر پُرنور، یۄس یہِ مطلب یہِ شریٖط اَس تھاو روا، بُلند اکھ صلوات حظ وَنو، وۄنۍ چھُ تہِ ؤنِو حضرت بجویا، حضرت مےٚ سۭتۍ ؤنِو آبہِ روٗدارو، آسٮ۪م تیُتھ آبہِ روٗدارو،
کریس عطا ذات پاک تاج لولاک، کریس عطا ذات پاک تاج لولاک، کریس عطا ذات پاک تاج لولاک. صلوات پڑھو ذات پاک تاج لولاک. صلوات پڑھو محمد والی آنے کیا لون بورنے جبینو آبرویا صلوات محمد عین شفاعت هون جبینو آبرویا جبینو بشرن آو بشارو سو بشیر یلی بشرن آو حضرت مرز القاسم سن میل تم سند کاکل مگر ارشاد ربانی لوک امی مرز القیم خدا فرماوان کیا فرماوان ذخیرۂ شفاعت پگہ ذخیرۂ شفاعت پگہ ڈال دو بگے دپی بندگان خدا تو آشیان کیوت ز
ذخیره شفاعت پگاه ذخیره شفاعت پگاه کس اسمی جناب رسول اللہ دپان توم آج یم کیوت ذخیره شفاعت پگاه مکلای سایدی کان تھوئی تاو موئی بو امتین ہند مہراج امتی
مریو کی نہیں ترائی پہ تر حض آ ٹھہرو بس بس وہ کرو نا کٹ بس بند ولو سوف یعطیک ربک فترضا فترضا ولو سوف یعطیک ربک فترضا ربک ربك فترضا فرمایس کفار فرمایس یل فر مایا بزرگوارن پس خانل کرم حضرت فاطمہ زہرا کرن تہذ قبر پورنو سم بزرگ زائے شوبہ دار لوبہ دار نند بان سم ذاکرین تس وقت من محنت مشقت دل یہ سہولیات آس کی جناب زہرا سلام اللہ علیہ کرنک لری لری کروٹ کروٹ کرنک جنت نصیب جناب فاطمہ زہرا روز نکھ رضی تر رضا سون یہ پرن کرن قبول سون یہ بوزن اسن کران قبول سلوات بیاک سلوات محبوب بوزت جناب گاو شاہ بس بہ کر مۄخصر محبوب حضرت گژھ ہا رضا حضرت گژھ ہا رضا اکھا دجتن منز نارس اکھا دجتن منز حضرت گژھ ہا رضا اکھا دجتن تل حظ ونو کتھ پٲٹھۍ ونو حضرت گژھ ہا رضا حضرت No!
قطن نہ مول دعی بت کر موج یس نیس نہیں قطن بلکہ اچھان یل کروک تعظیم مول کر دعی بت ہو کر ہیر پان رسول اللہ یس ون یا رسول اللہ چین امت چا تمام امتو مز افضل ترین امت کم فتن خاطر نا فساد خاطر نا یہند خلوص یہند آداب یہند یہند کردار یہند رفتار یہند وتھن یہند بہن یہند شیو یہ ساروی نش الگ یہند کت کر انداز یہند لہن یہند دہن یہند پوشاک یہند خول عجیب یا رسول اللہ صلی اللہ وہ پیغمبرس یہ ون یہ امت سے بہترین امت پروردگارس منگی دعا بیس نیو مانو یمو امتیو مز گھ کان نفر نارض دزن کی یس برداشت گھس مگر امہ خاطر تیار روزن اس تور رسول اللہ صلی اللہ علیہ وآلہ وسلم تیتھے کر یہ تم فرمان تی تم ون حرام حرام تر تر تم ون کت گھن تور گھن تم ون یوت گھن اور گھن کیا عجیب قصہ یہ جنت عاق صبس تم فرمان اصل بیشتر دپان دین اس غریب دین زاو غریب دین غریب دین روز غریب کیا دین دین دارن اتھ دین بے دین ات اکثر بیشتر یہ وزن دار کت یہ لکٹ کت کی وزن دار کت کی بظاہر مے پوشاک دین کو لگت مگر کران چھس بہ تیت نا رسول اللہ خوش خبر تمہ پہ لوگ مے یہ پوز ون پریو سل وتھا وہ دپان حضرت گھ رضا اکھا دجتن مزنار حضرت گھ رضا چشم قدمن فدا امتن ہندس کم کھارس کر چشم قربان کی یچن
کانے چن مگر تھی پر آزادارو ون تھی مان عزیز مان بھائی آج حقیق عیام بالکل احتجاج زی ترے بند پہ بہ احتجاج پہ کر صرف زی ترے بند پریت مجلس پریت مجلس روزدارس امان پریت زیوٹ پریت ساتس امان نہ پائی کنسہ شب شے بجان وچا بہ سات بجان وچا بہ کن پتہ مگر یت پہ اس ایمان نیرن اس بہر صورت نیر یس تربیت اڑن گم امام حسین علیہ الصلوۃ والسلام سن مجلسن مز یون ودن رون پشن خاک مت آزاد سہ گھ پز پہ پز پہ یت گھر آو یت گھر آو تی گھس واپس نیر سہ گھ چل اہ امید انشاء اللہ یمن دائرن من حضرت زہرا سند برکت اہ امید کیا دہ رات واعظین ذاکرین خدمت کر کنس نت کنس ہند اہ ودن قبول گسان تم سی ساری انشاء اللہ آزاد کت سمجھ اتھے پہ نیم ضلع کربلا سیل وچو نا کربلا سیل وچو کن کت لوگ سہ لوگ نیمی ضلع یل کربلا وچو کن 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 لگ کن بلکہ سوز حضرت مسلم علیہ السلام اس امہ کن کن بدل لوگ دن کور ابتدا کربلا بہ کرا وارض حضرت ابراہیم دس یا ابراہیم چا بنوت نا کعب بنوت یو مگر تحفظ کورس سید شہدا تحفظ دتو سید شہدا بہت ہوت سر کی تب سو چھس نا کت ان تھی ویو سر تو نا تب سو چھس یمس ودن آس سہ وت پتھر دن یمس نا ودن آس تمس اگر قسم تہ دمو سہ وت نا مگر آ بہ کر عرض تہندس خدمتس من پرانچ پرانیو کت ونم دزان تہ سوے جائے یت جائے تنگن پیوان زان ونکس حال مضمون کربلا امام حسین خدا سانس آگ سند حال زان خدا بہ کیا زان زان حال حضرت مسلم سند کور ہند خدا مے کور تہ عرض تم زیادہ پرن کی اگر تھی حاضر چھو اگر حاضر چھو یت امام بارس من آمت عمر ودن مطلب کربلا امام بی پر مز بزرگ استاد عمر کرو کت پہ تو آغاز کت پہ دیو تھی دیو کان گوڑ دیو کان گوڑ پڑی اہ کریک بار کل تراو بون دس مشتی تو ود کل کو کن ون
Oh.
بچ پڑھ وقت یہ گئی لیل کریں شیر خدا سند گھر بس قابل ہزار بس مشکل کشا
اگر نے آج تائیں سون تول قبول گاو خدایا خدایا قسم چی تمس حاجی سن تمس حاجی سن چی قسم یم بامری بامری احرام نکور یم بامری بامری صفا چکور یم بامری بامری بروی چکور قسم چی تمس مظلوم کربلا امام حسین پروردگارا یمو یمو بیمار دار انتبار میانن بیمار انسان ساری بیمار کر شفائے کلی عطا آہ فرگو بجاج مران چست پانو
Mazara.
بني
yeli ak boy bakır boğu. Damar mar boğu. Haydi boğu. Thank you.